السلام علیکم دوستو امید چھ سری دوست آسان ٹھیک دوستو یت کن تھی زانان چھو زی اوتر پیٹھ ڈلس مز نارک واقع گئی یہ خدائی قہر ات ہیکو نو بے شک اس کہین کرت مگر تمہ وزن دل پھٹان یت انسان سوچان چھ ڈلس مز اسیت چھن فائر بریگیڈ فائر سروس کن واتان اگر تھی مے پرسو میان حساب وات ڈلس مز ساری کھت جلدی فائر بریگیڈ کیاز ات زیادہ پل پھرن کہین سمپل اکم کریں اخ موٹر چھ انن تتھ اس اک سائڈ پائپ لگت اس ات کھالان اس آبس بیک سائڈ سو چھکان ات مز کہین خرچہ زیادہ بی ساری کھت ٹریفک جام آن کہین ڈائریکٹ ہیکن یہ موٹر بوٹ تھمت یمو پتھ کال تو تم ہیکن کی ٹائمس کی منٹن مز ہیکن وتھ مگر انفارچونیٹ یہ لوڑا ایل سی ایم اے ونکس یہ لیکس واٹر ویز کیا ڈپارٹمنٹ ذرا برابر تہ سوچان زی خدا دین نجات ات ما گژھہ بیٚیہِ کانٛہہ بوٚڑ واقعہ یتُے یوتن چھُنہٕ بہٕ چھُس مطلب فکر یژھان دپو تۄہہِ یژھان یہِ رِکویسٹ کرُن زِ تُہۍ کٔرتو أکِس رژھِ یہِ فکر تُہۍ وٕچھِو دٔلیٖل کیاہ چھِ گژھان لاوڈان چھِ أسۍ تیٖتیاہ پتھ تھٲیمٕتۍ کتھٕے چھنہٕ کانٛہہ وٕنِس تامَتھ دیٖتیاہ تَتہِ گُزریمٕتۍ چھِ یِمو وفات چھُ کوٚرمُت 90% چھِ مےٚ باسان تِم گٔمٕتۍ تِتھ کٔنۍ اتہِ چھُنہٕ ہسپتالٕے کینٛہہ اتہِ آسہٕ نہٕ راتھ تامَتھ سڑکے اگر اتہِ بٮ۪مار گژھِ نہ کانٛہہ سُہ چھُ واتان 2 گٲنٛٹہٕ 4 گٲنٛٹہٕ ہاسپِٹل سُہ چھُ آسان توٚتامَتھ موٗدمُت یہِ نار باسیٚو اَمہِ سۭتۍ چھُ باسان نہ کیاہ تامَتھ دٔلیٖل چھِ مگر یِتھی چھِ ہَتھ واقع گژھان ڈلَس منٛز یِم نہٕ کٲنٛسہِ نِش واتٲنی یہِ چھُ خٲلی تہِ خٲلی ڈَلُک یُس یہِ ڈَل ڈِولَر چھُ یہِ چھُ آمُت ہر اینٛگلہٕ نظر انداز کرنہٕ ہمیشہٕ آمُت نظر انداز کرنہٕ وۄنۍ چھُس بہٕ رِکویسٹ کران اعلیٰ حُکامن ایل جی صٲبس چھُس بہٕ کران رِکویسٹ ڈی سی سرینگر صٲبس چھُس کران رِکویسٹ ڈی سی میئر صٲبس چھُس بہٕ کران جُنید صٲبس رِکویسٹ یِم باقٕے بیٚیہِ یِم ایل سی ایم یُک چیرمین چھُ ڈاکٹر بشیٖر صٲب چھُ تِمن چھُس رِکویسٹ کران مہربٲنی تہِ مہربٲنی کٔرِتھ برایہِ اِنسٲنیت بیٚیہِ نہٕ کُنہِ حِساب سورُے ترٲیتو یک طرف یِم بیسِک فیسلٹیٖز یِم آسنہِ گژھن أکِس ڈل ڈیولرس تِم کٔرتو مہیا تمہِ پتہٕ کٔرتو بیٚیہِ رِکویسٹ چھِ اکھ چیٖز یِم وٕنکیٚنس یِم ریٖسنٹلی یِم فایر اِنسِڈینٹ زٕ گٔے یِمن کٔرتو تھوڑا بہت کُنہِ تہِ قٕسمٕچ اگر تُہۍ مدد ہیٚکِو کٔرِتھ سۄ کٔرتو باقٕے وسلام